عالم بے نظیر، چھُکھ پیٖرِ عالم بے نظیر۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ آلِ نبی بدر منیر، آلِ نبی بدر منیر۔ یا غوث الاعظم دستگیر، یا غوث الاعظم دستگیر۔ دوٚپُس بغداد فریاد یِمے، بغداد فریاد۔ لولُک آلو ؤنِوس، دوٚپُس بغداد فریاد یِمے۔ از سوزو دل نا داد یِمے، از سوزو دل نا داد یِمے۔ پادن پیمے لادن ہیمے، پادن پیمے لادن ہیمے۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ دوٚپُس دادٮ۪ن دوا چھُ دیٖدار چون، دادٮ۪ن دوا چھُ دیٖدار چون، مرضن شفا گُفتار چون، مرضن شفا گُفتار چون۔ مرضن شفا گُفتار چون۔ دارالشفا دربار چون۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ اتھٕ روٚٹ کوٚرُتھ حمادسٕے، اتھٕ روٚٹ کوٚرُتھ حمادسٕے۔ ووتُکھ تٔمِس فریادسٕے، ووتُکھ تٔمِس فریادسٕے۔ سٲیِل پیاران اِمدادسٕے، سٲیِل پیاران اِمداد۔ حٲضِر پیاران اِمداد۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ دوٚپُس چانٮ۪ن مُریٖدن یی پزیا، چانٮ۪ن مُریٖدن یی پزیا۔ اکھ میانیو چانٮ۪ن مُریٖدن یی پزیا۔ ظُلمٕچ تبر بالکل وزیا، ظُلمٕچ تبر بالکل وزیا۔ در نارِ غم عالم دزیا، در نارِ غم عالم دزیا۔ یا غوث الاعظم دستگیر۔ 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 چھُکھ پیٖرِ عالم بے نظیر، چھُکھ پیٖرِ عالم بے نظیر۔ یا غوث الاعظم دستگیر۔ سونتے ززوٗر باغس مےٚ ژاو، سونتے ززوٗر باغس مےٚ ژاو۔ از گوٚو مندی نین وۄنۍ مےٚ شام، از گوٚو مندی نین۔ یُتھ بہٕ چھُس، چھُس حض چونُے غلام، یُتھ بہٕ چھُس، چھُس حض چونُے غلام۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ یا غوث الاعظم دستگیر۔ اتھٕ مےٚ رٹ تام ناو چھُے نا دستگیٖر، اتھٕ مےٚ رٹ دم ناو چھُے نا دستگیٖر۔ گلا لولُک آلو دیوُس دیو دستگیٖر، از یتھ جماعتس سان مےٚ سان بخت گژھِ بیدار۔ دوٚپُس اتھٕ مےٚ رٹ تم ناو چھُے نا دستگیٖر، اتھٕ مےٚ رٹ تم ناو چھُے نا دستگیٖر۔ پانہٕ دوٚپُتھ چھم مُریٖدن ہٕنٛز خبر، پانہٕ دوٚپُتھ چھم مُریٖدن ہٕنٛز خبر۔ تنگ دستن کورِ مالِن ستر کر، تنگ دستن کورِ مالِن۔ نظرا دِیَم سُہ دِلبر عملن، مےٚ وقتِ ٲخر برکت کرم مےٚ غٲبی در دل۔ رسول عربی یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ دوٚپُس واتہٕ ییٚلہِ قبرِ اندر پرٛژھنم نکیر و منکر۔ یا رسول اللہ، یتھ جماعتس سان، مےٚ سان، اے ٹاٹھہِ تاجدارو، ییٚمہِ ساتہٕ اَسہِ تہِ آسہِ نیرُن دُنیا منٛز، یا رسول اللہ، ییٚلہِ نہٕ اَسہِ بنہِ آز یتھ جماعتس سان، اَسہِ سان، مےٚ سان بنہِ سانٮ۪ن گۄنہن مغفرت، پتہٕ کر بنہِ؟ یا رسول اللہ، یِم اَسہِ گُزریمٕتۍ چھِ، تِمن کٔرۍ زِ مغفرت، ؤلۍ زِکھ پننہِ رحمتہٕ سۭتۍ۔ مگر ییٚلہِ تہِ اَسہِ تہِ قبرِ ہٕنٛز راتھ گۄڈنِچ آسہِ، یا رسول اللہ، ٹاٹھہِ نبی، تتہِ کٔرۍزیو اَسہِ دستگیری، یا رسول اللہ۔ واتہٕ ییٚلہِ قبرِ اندر پرٛژھنم نکیر و منکر، دپنم ژےٚ کُس نبی چھی در دل؟ رسول عربی یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ دوٚپُس ہاوُکھ ژےٚ کُن اِشارَے، ہا میانہِ تاجدارے، ہاوُکھ ژےٚ کُن اِشارَے، ہا سانہِ تاجدار، کرنم رہا مےٚ جلدی در دل۔ رسول عربی یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ صراطس دو بہٕ تارے، ہا میانہِ تاجدارے، لاگنم مےٚ سہروردی در دل۔ رسول عربی یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ عاشقو، ژےٚ کیٛازِ تُلُتھُے جنتس، ژےٚ کیٛاہ کرُن چھی برونٛٹھ کَنۍ؟ اگر ژےٚ آسی در دل رسول عربی یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ اے خدا کے لاڈلے پیارے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ میانہِ نبیو، ٹاٹھہِ نبیو، یہ سلام عاجزانہ کر قبول۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب طبیبا۔ زندگی گٔے ضایع یِکھنا، بٮ۪مارس خبرِ پرٛانے مایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ مکُک ون یا مدینُک لال ون یا، ژٕ چھُکھ کُل عالمن ہُنٛد سایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مدینس منٛز کٔرِتھ ژےٚ سن سٲیی سٲری۔ یتھ جماعتس سان، حٲضرن سان، پرن والٮ۪ن سان، آمیٖن کرن والٮ۪ن سان۔ مدینس منٛز کٔرِتھ ژےٚ سن سٲیی سٲری۔ غریٖبن بچھِ کُس ژلنایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ٹاٹھۍ نبیو، ژےٚ چھی لوح و قلم پننٮ۪ن اتھن منٛز۔ خطا چھِم تِم مےٚ کُس منسایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ غریٖبن فاقہٕ لٔگِتن توتہِ کیٛاہ گوٚو، یتیٖمن دِل کُس سملایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ فراقن چٲنۍ کوٚرنم مےٚ تراگہٕ سیٖنس، مےٚ جگرٕکۍ داغ کُس بلنایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ضعیفن نوتوانن خستہٕ حالن۔ یا رسول اللہ، یہِ تہِ چھے جماعت پتھر پیمٕژ نوتوان۔ ٹاٹھہِ نبی، از ہٲیتو پنُن دیٖدار یا رسول اللہ۔ اکھ نظر کٔرتو۔ ٹاٹھہِ تاجدارا، یِہوٚے دعا چھِ منٛگان۔ ییٚلہِ مدیٖنہ پاکس کُن سٲری چھِنہ نیران، از چھِ سٲری عمرہس کُن۔ یا رسول اللہ، آسہِ نہ وٕنکٮ۪ن اجابتٕچ گوٚو، آسہِ نہ وٕنکٮ۪ن ساتہِ حسن۔ ییٚلہِ مدیٖنہ پاکس کُن سٲری چھِ نیران، دِل چھُ تملان، مگر اَسہِ گوٚژھ سُے آلو آسُن یتھ تورے قبوٗلیت آسہِ، یتھ تورے بُلاوت آسہِ۔ یا رسول اللہ، از انتہٕ سٲنِس دٔدمٕتِس باغس انتہٕ بہار، از دکہٕ زدن کرتہٕ یٲری، یتھ جماعتس کرتہٕ یٲری۔ ضعیفن نوتوانن خستہٕ حالن، غریٖبن ہٕنٛدِ ہمسایہِ سون یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اگر چھُکھ دِل نِوان ژٕ کٔڑِتھ دِل ملوٗلن، مےٚ جگر دوٚدمُت مےٚ کُس شیلایہِ یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب، یا نبی، چارٕ کر اسہِ لاچار، دستگیری کٔرِو گۄناہ سانہِ ذمہٕ وار یا رسول، سون کر از چار یا رسول، دادٮ۪ن دوا یا رسول، مرضن شفا یا رسول، قرضس ادا یا رسول۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ غم صدو دیو صدا ژےٚ نیری مُدا، پان بوزان چھی رسول۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ یا حیات النبی حیات، امتس باعث نجات۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ سالٕے عالمُک نواب ییٚمہِ شیب، سالٕے عالمُک نواب ییٚمہِ شیب، عرضین دی مےٚ رُت جواب ییٚمہِ شیب۔ تھاوِ نا کن مےٚ کُن لگس حض ناوس۔ یا رسول اللہ، مےٚ سان، یتھ جماعتس سان، حٲضرن سان، أنٛدرٕ نیٚبرِم اتھٕ دٲرِتھ تِمن سان۔ تھاوِ نا کن مےٚ کُن لگس حض ناوس۔ ٹاٹھہِ نبیو، کڑِ حاجت دل کی روا ییٚمہِ شیب۔ یا رسول اللہ، ٹاٹھہِ تاجدارا، ٹاٹھہِ تاجدارا، صٲحبِ دعوتن ییٚمہِ موٗجوٗب حاجت آسہِ موٚنگمُت۔ یا رسول اللہ، آسہِ کورِ مالٮ۪ن ہٕنٛز جماعت انتظارس۔ ٹاٹھہِ تاجدارو، میانہِ مدنی تاجدارو، اگر نہٕ اسہِ مدینس واتنس منٛز اوس طاقت، یا رسول اللہ، ٹاٹھہِ تاجدارو، میانہِ مدینہ کہِ تاجدارو، قرآنن بیان کوٚر، یا رسول اللہ، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ، ٹاٹھہِ تاجدارو، یُس چانہِ دربار یی، سُہ کٔرۍزٮ۪ن نہٕ خٲلۍ کینٛہہ۔ بہٕ وَنس ٹاٹھہِ تاجدارو، ہا مدینہ کہِ تاجدارو، اَسہِ چھی نا غمو نال ؤلمٕتۍ۔ ٹاٹھہِ تاجدارو، اَسہِ چھی نا پریشٲنی نال ؤلمٕتۍ۔ یا رسول اللہ، ٹاٹھہِ تاجدارو، أسۍ چھی نا قرض دٲری ژٔٹمٕتۍ۔ یا رسول اللہ، ٹاٹھہِ تاجدارو، أسۍ چھِ نا مزوٗرۍ کٔرۍ کٔرۍ تھٔکمٕتۍ۔ یا رسول اللہ، ٹاٹھہِ تاجدارو، ییٚتٮ۪ن چھے عیال بارن ہٕنٛز جماعت، تِمن مالٮ۪ن ہٕنٛز جماعت۔ یا رسول اللہ، یِم شامن عیالس نِش واتان چھِ، مگر رِزق چھِکھ نہٕ ہٮ۪کان دِتھٕے۔ یا رسول اللہ، از حض کٔرۍزیو سانہِ رِزقُک چارٕ۔ یا رسول اللہ، آ میانہِ مدنی تاجدارو، از حض چھے کورِ مالٮ۪ن ہٕنٛز جماعت انتظارس۔ یا رسول اللہ، آ میانہِ تاجدارو، سۄ موج چھَنہٕ انتظارس آسان دۄہ راتھ، دپان کر بنیم أمِس نیٚچوِس روزگار۔ ٹاٹھہِ تاجدارو، از ییٚلہِ نہٕ أسۍ یتھ جماعتس سان مےٚ سان روزگار بنہِ، میانہِ تاجدارو، أسۍ چھِ گۄناہ گار، أسۍ چھِ خطا کار۔ سۄ گٔژھٕم زبان آسٕنۍ صدیق اکبر سٕنٛدۍ، ییٚمہِ زبٲنۍ ژےٚ بہٕ آلو دِمے۔ سُہ گوٚژھُم حیا آسُن عثمان غنی سُنٛد۔ میانہِ تاجدارو، سُہ گوٚژھُم عدل انصاف آسُن فاروق اعظم سُنٛد۔ سُہ گوٚژھُس بہادُر آسُن شاہِ ولایتہٕ سٕنٛدۍ پٲٹھۍ۔ ٹاٹھہِ تاجدارو، تِمے چار یارے باصفا أنۍ مےٚ وسیٖل۔ از کٔرۍتو کورِ مالٮ۪ن دستگیری، از کٔرۍتو کورِ مالٮ۪ن دستگیری، از کٔرۍتو یتھ جماعتس دستگیری، از صٲحبِ دعوت سٕنٛز دعوت قبوٗل۔ میانہِ تاجدارا، کورِ مول چھُ از صٲحبِ دعوت۔ ٹاٹھہِ تاجدارو، از چھس آش، از کوٚرُم نبیَس سال، از بنیوم غمن پریشٲنین رۄخصت یتھ جماعتس سان مےٚ سان۔ ٹاٹھہِ تاجدارو، أمِس صٲحبِ خاندارس کۭتیاہ حاجت آسن، آسہِ آسٮ۪س آش، از کٔرٕم نبیَس دعوت، از پٔرِم درود تہٕ نعت۔ آ ٹاٹھہِ تاجدارو، تھٲیتو از سٲنۍ دعوت تہِ قبوٗل یا رسول اللہ۔ ہتہٕ حض یا رسول اللہ، تٔمۍ اوٗنٹس ہے ؤنِو ساروٕے، اوٗنٹن دوٚپ، دوٚپُن، بس، مےٚ چھُ بس، بہٕ باوٕ پنٕنۍ اوہار رسوٗلِ خۄدایس۔ ییٚلہِ شِکٲرۍ ووٚن ہِرنہِ، زٲمِن کُس اَژی؟ دَپان، پنٛنٮ۪ن بَچَن ہٕنٛز پیٚیَس فِکِر، دوٚپُن، تِمَن چھُم دۄد دیُن شیٖر کھورِ بَچَن۔ واے، اَتہِ پیٚیَس نبی تاجدارَس کُن نظر، رحمت للعالمیٖنَس کُن۔ شِکٲرِس دوٚپُن، میون ذِمہٕ وار آو رسوٗلِ خۄدا۔ بہٕ دَپَس، میٛانہِ تاجدارو، آز کٔرۍتو سانٮ۪ن عرضین دستخط، آز کٔرۍتو یَتھ جماعتس تہِ عرضین دستخط، آز کٔرۍتو حٲضرن ہٕنٛدٮ۪ن عرضین تہِ دستخط، آز کٔرۍتو مےٚ گۄنہگارس عرضین دستخط۔ میٛانہِ تاجدارو، ییٚمِس زوٗر أکۍ بٔنِتھ آسہِ مےٚ پومُت، اے ٹاٹھہِ تاجدارو، مدیٖنہٕ کہِ یا رسول اللہ، اے مدیٖنہٕ کہِ مہراز، آز کٔرۍتو اَسہِ بٮ۪مارن شفا۔ آز کٔرۍتو بُزرگ بٮ۪مارن شفا، یِم وٕنکٮ۪ن ہسپتالن اندر بٮ۪مار تِمن شفا، یِم در بستر بٮ۪مار تِمن شفا، کُڑریو دادیو نِش نجات، کُڑریو مرضو نِش نجات، یتھ جماعتس منٛز یِم بٮ۪مار تِمن شفا۔ آز مدیٖنہٕ کہِ تاجدار، أسۍ چھِو بٮ۪مار۔ علامہ بوصریَن پوٚر مولوٗد پوٚرُن، سُہ عمر اوسُس بٮ۪مار گوٚمُت۔ اے مدیٖنہٕ کہِ تاجدار، ییٚلہِ تٔمۍ ژےٚ پٮ۪ٹھ نعت پوٚر، یا رسول اللہ، ٹاٹھہِ تاجدارو، پتہٕ گوٚوُکھ نا تِمن ژٕ دیٖدار، دیُتتھس ٹاٹھہِ تاجدار، ژٕ اوس نا زُو رٔنٛگۍ اوتھُس بٔنِتھ آمُت، آز اوٚنمَے سُے علامہ بوصری وسیٖل، آز گٔژھتن سٲنۍ بخت تہِ بیدار، اَسہِ منٛز یِم بٮ۪مار تِمن شفا، أنٛدرٕ یِم بٮ۪مار، أنٛدرٕ کِنۍ بٮ۪مار تِمن شفا، نیٚبرٕ یِم بٮ۪مار تِمن شفا، ٹاٹھہِ تاجدارو، یِم وٕنکٮ۪ن در بستر بٮ۪مار تِمن شفا، یِم کُڑریو دادیو نِش نجات، کُڑریو مرضو نِش نجات، یِمو دعا کرنہٕ خٲطرٕ اوٚن تِمن بٮ۪مارن شفا، تِمن بٮ۪مارن کر شفا، تِمن بٮ۪مارن کر شفا، یتھ جماعتس منٛز یِم بٮ۪مار تِمن شفا۔ آز بے روزگارن رُت روزگار، آز بے روزگارن رُت روزگار، آز یہِ خانہٕ آباد، صاحبِ دعوت سٕنٛز دعوت قبوٗل، صاحبِ دعوت سٕنٛز دعوت قبوٗل، صاحبِ دعوت سٕنٛز دعوت قبوٗل۔ اے خۄدایہِ، اگر کانٛہہ غلطی گٔیَس، تِمن غلطین معٲفی، تِمن غلطین معٲفی۔ پروردگارِ عالمیٖن خۄدایا، سون پرُن قبوٗل، سٲنۍ منقبت پرٕنۍ قبوٗل، سٲنۍ ختمت المعظمات پرٕنۍ قبوٗل، تھاو ڈٲلۍ دربارِ نبیَس اندر قبوٗل۔ پروردگارِ عالمیٖن خۄدایا، تھاو سٲنِس پرنس اجابت، سٲنِس منٛگنس اجابت۔ پروردگارا، آز پوشوٕنۍ یٲری، صحتٕچ یٲری، روزگارٕچ یٲری۔ پروردگارا، دستگیری۔ پروردگارا، اے خۄدایہِ دستگیری۔ اے میانہِ ٹاٹھہِ تاجدارا، ییٚلہِ کٲنٛسہِ چھُنہ گژھان دربارس منٛز، اتھٕ دٲرِتھ دُنیہکِس دربارس منٛز، تِم چھِ دکہٕ دِوان، یا رسول اللہ، ٹاٹھہِ تاجدار، چانہِ دربار چھِ ہر کٲنٛسہِ پوشوٕنۍ یٲری بنیمٕژ۔ آز بے روزگارن رُت روزگار، آز بے روزگارن رُت روزگار۔ سٲنِس کارٕبارس کر برکت عطا۔ ییٚمِس یہِ کارٕبار، تٔمِس کر تٔتھۍ برکت۔ پننہِ ورٲے مہ تھاوُن کٲنٛسہِ محتاج۔ پوشوٕنۍ یٲری، صحتٕچ یٲری، روزگارٕچ یٲری۔ پروردگارا، پروردگارا، صاحبِ دعوتس، یتھ دعوتس پٮ۪ٹھ یِم تہِ حاجت چھِس، پروردگارا، یِم تہِ مُدعا چھِ صاحبِ خاندارنہِ، یا یِم تہِ ییٚتٮ۪ن یِم چھِ، یِہِنٛدۍ حاجات کر روا۔ پروردگارا، سون مُرشِد تھاوُن سلامت۔ اے میانہِ ٹاٹھہِ تاجدار، ہاں، سون مُرشِد چھُ غم پھٔٹِتھ چھُ آسان، پریشان چھُ آسان، لۄکٹہِ بَڑِ چھِ یِوان پننِس مُرشِدَس نِش، کیٛازِ پیٖرٕے چھُم مولٕے، پیٖرٕے چھُم موجی، پیٖرٕے چھُم دۄن أچھَن ہُنٛد گاش۔ پیٖرَن میٛٲنی مٔڑِس میٛٲنِس ؤسِتھ لٔجِم، کُنٮ۪ن چھُ شریٖک تہٕ پاپَن چھُ ناش۔ اے میٛانہِ ٹاٹھہِ تاجدارٕ، از اوٚنمَے، از تھاوتن سون پیٖر سلامت۔ از اَسہِ پٮ۪ٹھ گٔژھتن رٲضی، کیٛازِ کہِ اَسہِ چھُنہٕ تگان اَتھ دربارَس منٛز گژھُن کینٛہہ، نہ چھُ تگان پَکُن، کیٛازِ ییٚلہِ پریشان چھِ آسان، ہُکُے تہِ چھِ أتھۍ دربارس منٛز گژھان، بڑِ تہِ چھِ أتھۍ دربارس منٛز گژھان۔ از تھاوتن سون مُرشِد سلامت۔ سون مُرشِد تھاوُن سلامت۔ سانہِ پروردگارا، پروردگارا، اے مولایہِ کائنات، اَسہِ پوشناو مُرشِد سُنٛد سایہِ۔ بوٚڑ سایہِ چھُ رٲضۍ روزُن، بوٚڑ سایہِ چھُ مہربان روزُن۔ اے میانہِ خۄدایہِ، اگر نہٕ توٚگُے منٛگُن، رۄبا، ژےٚ چھے سانٮ۪ن دِلن ہٕنٛز معلوٗم، ژےٚ چھے سانٮ۪ن دِلن پٮ۪ٹھ نظر۔ اے میانہِ خۄدایہِ، از کٔرزِ یتھ جماعتس منٛز ییٚمِس یہِ حاجت چھِ، مُطالبہٕ چھُ، تٔمِس کٔرزِ روا۔ از یتھ جماعتس پوشوٕنۍ یٲری، از یتھ جماعتس دستگیری، از یتھ جماعتس دستگیری، سحر گرو نِش نجات، مُضِر خوابو نِش نجات، مُضِر خوابو نِش نجات، سحر گرو نِش نجات، دب لگنہٕ نِش نجات۔ پتھر پٮ۪نہٕ نِش نجات، ایکسیڈنٹو نِش نجات، وٲرِداتو نِش نجات۔ اَسہِ بناو مٲلِس ماجہِ ہٕنٛدۍ فرما بردار۔ اے رۄبا، اے رۄبا، اَسہِ بناو مٲلِس ماجہِ ہٕنٛدۍ فرما بردار۔ پروردگارِ عالمیٖن خدایا، اے رب العزت خدایہِ، پروردگارا، اَسہِ اسلامُک جنڈٕ بلند تہٕ بالا۔ یِم گمراہ گٔمٕتۍ جوان، تِمن کر ہدایت۔ گمراہ گٔمٕتۍ جوانن ہدایت۔ یِم شرابس، نشس، ڈرگسس اندر، پروردگارا، تِمن کر ہدایت۔ یا رسول اللہ، تِمن ہدایت۔ از اسلامُک جنڈٕ بلند تہٕ بالا۔ عالمِ اسلامس ہاو بہار۔ یِمن تمنا، پروردگارا، بے اولادن سوز رٕتۍ اولاد۔ اے رۄبا، یِمن تمنا چھِ، تِمن ان جمع۔ یِمو دعا کرنہٕ خٲطرٕ ووٚنمُت، تِمن سوز رٕتۍ اولاد۔ پروردگارا، یِمن نیٚچوٮ۪ن ہُنٛد تمنا چھِ، اے رۄبا، آسہِ نا وٕنکٮ۪ن اجابتٕچ گٔڑ؟ اے رۄبا، آسہِ نا اجابتٕچ گٔڑ؟ یِمن میٲنۍ پنٕنۍ نیٚچوٮ۪ن ہُنٛد تمنا سوزتکھ نیٚچوۍ۔ رۄبا، یِمن کورٮ۪ن ہُنٛد تمنا، تِمن سوز کورِ۔ اے رب العزت خدایہِ، اے رب العزت خدایہِ، پننے ڈیرٕ کر سیر۔ کٲنٛسہِ مہ تھاو محتاج، کٲنٛسہِ مہ تھاو محتاج، کٲنٛسہِ مہ تھاو محتاج۔ قرض دارن کر قرضس ادا۔ اے رۄبا، کۭتۍ کورِ مٲلۍ چھِ دعا کرنہٕ خٲطرٕ ونان، اے کائنات کہِ رۄبا، قرض دارن کر قرضس ادا، مرض دارن کر مرضس شفا۔ پروردگارا، صاحبِ دعوتس، اے رۄبا، ییٚتٮ۪ن چھِنم بُزرگ، اے رۄبا، بہٕ کُس چھُس منٛگن وول، یہِ منٛگن وول؟ رۄبا، ژےٚ چھے سانٮ۪ن دِلن ہٕنٛز معلوٗم۔ ٹاٹھہِ تاجدارا، ژےٚ چھے سانٮ۪ن دِلن ہٕنٛز معلوٗم۔ اے میانہِ ٹاٹھہِ، میانہِ نبی، ییٚلہِ چون ناو چھُ ہٮ۪وان، نۄمن چھِ تَمے ساتہٕ غم پریشٲنی ژلان۔ یا رسول اللہ، ییٚتٮ۪ن چھِ سٲری اَتھٕ دٲرۍ دٲرۍ بُزرگ، نہ ماجہِ بیٚنہِ چھِ نیٚبرٕ کنہِ۔ یا ٹاٹھہِ تاجدارو، میانہِ مدیٖنہٕ کہِ تاجدارا، ییٚتٮ۪ن چھِ نۄم حافظِ قرآن چھِ، ٹاٹھہِ تاجدارا، از کٔرزٮ۪کھ یِم تہِ کامیاب۔ یِمن تہِ ہاو علمُک بہار، اسہِ تہِ ہاو علمُک بہار۔ بس یِہوٚے گمرٲہی نِش نجات، تکبر نِش نجات، دب لگنہٕ نِش نجات، محتٲجی نِش نجات۔ پروردگارا، صاحبِ دعوتس از یِم تہِ، اے رۄبا، یِم خاندان منٛز یِم تہِ گُزریمٕتۍ، تِمن مغفرت، مولوٗمن، غیرِ مولوٗمن مغفرت، یِمن ناو ہٮ۪نس منٛز کر تِمن مغفرت۔ پروردگارا، کٔشیٖرِ ہٕنٛدٮ۪ن شہداہن مغفرت۔ یِم بے اولاد گُزرے تِمن مغفرت، یِمن نہٕ فاتحہ پرنس سُمتھ کر تِمن مغفرت، یِم وٕنکٮ۪ن آسن گُزریمٕتۍ تِمن تہِ مغفرت۔ واتناوُکھ سانہِ طرفہٕ ڈٲلۍ ہدیتن تحفتن سورہ فاتحہ والاخلاص۔ اللهم صل على سيدنا محمد وعلى بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ پروردگارا، یِم تہِ ییٚتٮ۪ن چھِ اَتھٕ دٲرۍ دٲرۍ، یا مولایہِ کائناتا، یِم وٕنکٮ۪ن وٕچھان چھِ، مولایہِ کائناتا، رۄبا، مٲلۍ وتہِ، ماجہِ وتہِ، رشتہٕ دار وتہِ، یِم تہِ کانٛہہ گُزریمٕتۍ، تِمن کر مغفرت۔ صاحبِ دعوتس مولا، مٲلۍ وتہِ، ماجہِ وتہِ، رشتہٕ دار وتہِ، ہمسایہِ وتہِ، یِم تہِ گُزرے، تِمن کر مغفرت۔ پروردگارا، یِم تہِ ییٚتہِ علاقس منٛز ہمسایہِ آسن یتھ گُزریمٕتۍ، پروردگارا، تِمن مغفرت۔ پروردگارا، سانٮ۪ن اسلافن کر مغفرت، ییٚمہِ جماعت کٮ۪ن اسلافن مغفرت، میانٮ۪ن ہمساین تہِ کر مغفرت۔ پروردگارا، قبر کرُکھ پُر نوٗر، پروردگارا، جنت الفردوس کرُکھ عطا۔ آدم سے لے کے وُنیُک تام یِم ییٚتٮ۪ن خاندان منٛز گُزریمٕتۍ آسن، آمیٖن کرن والٮ۪ن ہٕنٛز سان۔ پروردگارا، پروردگارا، یِم تہِ حٲضِر ییٚتٮ۪ن وٕچھان چھِ، اے کائنات کہِ پروردگارا، آمیٖن کرن والٮ۪ن سان، دعا کرن والٮ۪ن سان، مٲلۍ وتہِ، ماجہِ وتہِ، یِم تہِ از کٔرزٮ۪کھ پروردگارا نبی سُنٛد شفا عطا، جنت الفردوس کٔرزٮ۪کھ عطا، حوضِ کوثر تریش کٔرزٮ۪کھ نصیب عطا۔ پروردگارا، قبرِ ہٕنٛدِ تنگی نِش سہل تہٕ آسان۔ پروردگارا، اسہِ تہِ کٔرزِ سہل تہٕ آسان۔ پروردگارا، قبرِ منٛز اگر سہل تہٕ آسان، درجات کرُکھ بلند عطا۔ ولُکھ پننہِ رحمتہٕ سۭتۍ۔ مولا، تِمن کٔرزِ تورکُے عالم جان، اسہِ کٔرزِ دۄنوَے عالم جان۔ ییٚلہِ دُنیا منٛز یِکھ، تَمہِ ساتہٕ تھٲیزِ بر زبان لا الہ۔ بحق الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد۔